السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز یُس اَسہِ سبق چُنمُت چھُ، یہِ چھُ شیٚیِمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق تہٕ اَمیُک عنوان چھُ شال۔ شال ٲسِو تُہۍ تقریٖباً سٲری زانان۔ یہِ چھُنہٕ ہُہ شال کینٛہہ یُس جنٛگلہٕ جانوَر آسان چھُ، نہ، یہِ چھُ شال یُس أسۍ وَلان چھِ یا یُس عام نۄشہِ کورِ استعمال کران چھِ وَلنہٕ خٲطرٕ۔ گۄڈٕ چھِ کینٛہہ اَمِکۍ الفاظ: یٲگۍ، ماچھُر، اَلوان، رَپھ گوٚر، أٹ، أتی۔ تہٕ اَمہِ پَتہٕ چھُ اقتباس۔ اَتھ منٛز یِن یِم الفاظ تہٕ یِمَن کَرو جایہِ جایہِ پٮ۪ٹھ مطلب وٮ۪ژھنَے۔ شال چھِ تَتھ فردٕ پَچہِ وَنان یۄسہٕ پشمیٖنَس یا رَفلہِ بناونہٕ یِوان یِیہِ۔ شال چھُ ژادرِ ہٕنٛدۍ پٲٹھۍ شانو پیٚٹھۍ ولنہٕ یِوان۔ اوسوٗدٕ حال مُسلمان گرن ہٕنٛزٕ بُزرگ زنانہٕ چھےٚ شال پوٗژِ بدلہٕ وۄڑِ تہِ دِوان۔ عام شالن ہٕنٛدِ خٲطرٕ بناونہٕ آمتِس کپرس چھِ الوان ونان۔ گویا کہِ یُس زن عام شالن ہٕنٛدِ خٲطرٕ بناونہٕ آمتِس کپرس، یُس زن عام بناونہٕ آمُت کپرٕ چھُ، تٔتھۍ کپرس چھِ ونان الوان۔ الوان ووننہٕ پٮ۪ٹھٕ فردٕ پچن پٮ۪ٹھ رفہٕ گوٚر کٲم کرنس تام، رفہٕ گٔرۍ کٲم کرنس تام پرٛٮ۪تھ کٲرۍ گرس چھِ شال باف ونان۔ گویا کہِ رفہٕ گوٚر تہِ چھُ آسان اتھ منٛز، تہٕ یِمن ساروِیَن چھِ ونان، یا الوان پچہِ پٮ۪ٹھ تہِ آسہِ کٲم کرن وول، یِمن ساروِیَن چھِ ونان شال باف۔ مردانہٕ شال چھُ میٚژ 3 گز، 1.5 گز تہٕ زنانہٕ شال 2 گز، 1 گز آسان۔ گویا کہِ مردانہٕ شال یُس چھُ آسان، اَتھ چھُ آسان پناہ 3 گز تہٕ 1.5 گز۔ تہٕ یُس زَن یہِ زنانہٕ شال چھُ آسان، سُہ چھُ آسان 2 گز تہٕ 1 گز۔ گوٚو اَکہِ اَنٛدٕ 2 گز، بیٚکہِ اَنٛدٕ 1 گز۔ کٔشیٖرِ منٛز چھُ پشمیٖنہٕ پچہِ ولنُک رٮ۪واج برٛونٛہہ کالہِ پٮ۪ٹھٕ اوسمُت۔ زنانہٕ یۄسہٕ پشمیٖنہٕ پٔٹ ولان چھےٚ، تَتھ ٲسۍ شال تہٕ مردن ہٕنٛزِ یِژھِ ولن پچہِ ٲسۍ دُشالہٕ ونان۔ گویا کہِ یُس زن زنانہٕ ٲسۍ ولان، تِمن ٲسۍ ونان شال، تہٕ یِم مرد ٲسۍ ولان، تِمن ٲسۍ ونان دُشالہٕ۔ سُہ اوس آسان بوٚڑ پہن ہُمہِ نِش۔ تہٕ دُشالہٕ چھُ شالہٕ کھۄتہٕ رادٕ تہٕ ہونٛزٕ بوٚڑ آسان۔ کٔشیٖرِ منٛز چھےٚ دُشالٕچ جاے وۄنۍ دُسن رٔٹمٕژ۔ وۄنۍ چھُ یِوان دُس وننہٕ، مطلب دُس اَمہِ بدلہٕ ولنہٕ۔ شال چھُ بِذٲتی تُرکِستٲنۍ زبٲنۍ ہُنٛد لفظ۔ تُرکِستانس منٛز ٲسۍ ژادرِ شال ونان۔ شالُک توٲریٖخ چھُ ساس وادٕ ؤری پرٛون۔ 8مہِ صٔدی اندر اوس کٔشیٖرِ منٛز یٲگۍ تیٖرن ہٕنٛدِس ییرس اکھ کپُر بنان۔ تتھ پرٛور ونان ٲسۍ، تتھ ٲسۍ ونان پرٛور۔ یٲگۍ تیٖرن ہٕنٛدِ حوالہٕ کِنۍ چھُ سون توجہ سیٚدِ سیوٚد لداخ تہٕ اتھ أنٛدۍ پٔکھۍ علاقن منٛز موجود پشمیٖنہٕ ژھاوجٮ۪ن کُن گژھان۔ پشمیٖنہٕ ژھاوجہِ چھےٚ گرو نٮ۪برٕ تہِ پلان، یِہنٛدِس ییرس چھِ توسہٕ ونان۔ توسہٕ شال چھُ وۄنۍ کھال کھالٕے نظرِ گژھان۔ یتھ دورِ یا وانس، دورٕ گٔے مطلب سُہ تہِ چھُ آسان وانہٕ یِہوٚے یتھ پٮ۪ٹھ یہِ وننہٕ یِوان چھُ۔ یتھ دورِ یا وانس پٮ۪ٹھ شال یا الوان ونان چھِ، تَتھ چھِ کارخانہٕ وَنان تہٕ اَمہِ کِس مٲلِکَس کارخانہٕ دار۔ پشمیٖنہٕ ووورِس چھِ سادٕ وول تہِ وَنان، سادٕ وول تہِ وَنان۔ شال تیار گٔژھِتھ چھُ یہِ پُرزٕ گرس نِش واتان، پُرزٕ گرس نِش واتان، یُس اَتھ کھٕژ تہٕ پھیٖرۍ تُلان چھُ۔ پُرزٕ گرس نِش نیٖرِتھ چھُ شال چھاپ تراون وٲلِس حوالہٕ کرنہٕ یِوان، یُس نقٲش چھِ وَنان، یَس نقاش چھِ وَنان، أمِس چھِ وَنان نقاش۔ ییٚمہِ پتہٕ رف گوٚر اَتھ پننہِ ہُنرِ سۭتۍ، پننہِ ہُنرِ سۭتۍ رَتھِ چھُ کھالان۔ یِمو ساروٕے دَلو نیٖرِتھ چھُ شال تس شخصس نِش واتان، ییٚمۍ کارخانہٕ چلاونہٕ تہٕ خام مال حٲصِل کرنہٕ خٲطرٕ رقم لوگمُت آسہِ۔ تس چھِ واپھروش وَنان۔ واپھروش تہٕ مُقیٖم چھِ مشورٕ کٔرِتھ، واپھروش تہٕ مُقیٖم چھِ مشورٕ کٔرِتھ شالُک مۄل کھرٕ کران تہٕ باپٲرِس کٕنان۔ آز گوٚو یُتُے تہٕ بہٕ وَنہٕ تۄہہِ تھوڑا اَمیُک معنی۔ گوٚو شال چھِ تَتھ فردٕ پَچہِ وَنان، گوٚو فردٕ پٔٹ، مطلب یِتھ کٔنۍ زَن ژادرِ پٔٹ چھِ آسان یا یِتھ کٔنۍ زَن کَپرٕ، یہِ ہسا یہِ وَنو أسۍ کَپرٕ پٔٹ اَکھ چھِ آسان۔ تہٕ شال چھِ تٔتھۍ فردٕ پَچہِ وَنان، یۄس پشمیٖنَس یا رفلہِ بَناونہٕ یِوان چھِ۔ یہِ چھِ یِوان رفلہِ بَناونہٕ یا پشمیٖنَس بَناونہٕ یِوان۔ شال چھُ ژادرِ ہٕنٛدۍ پٲٹھۍ شانو پیٚٹھۍ وَلنہٕ یِوان۔ اسوٗد حال مُسلمان گرن ہٕنٛز بُزرگ زنان چھےٚ شال پوٗژِ بدلہٕ وۄڈِ تہِ دِوان۔ گوٚو، یِم ٲسۍ یِتھ کٔنۍ زَن پوٗژ چھِ وَلان، سِکارٕف چھِ وَلان، آز چھِ عام پٲٹھۍ وَنان سِکارٕف، یِتھَے کٔنۍ ٲسۍ وَلان دٔج برٛونٛہہ، تَتھ ٲسۍ وَنان پوٗژ۔ پوٗژِ بدلہٕ تہِ ہسا آسہٕ پرٛانہِ، مطلب، بُزرگ زنانہٕ، یِم زَن اوسوٗد حال گرن ہٕنٛز آسہٕ، تِم آسہٕ شالہٕ پٔٹ پوٗژِ بدلہٕ تہِ وۄڈِ دِوان۔ عام شالن ہٕنٛدِ خٲطرٕ بناونہٕ آمتِس کپرس چھِ الوان وَنان۔ گوٚو، عام شال یَتھ کپرس بناونہٕ یِوان چھِ، تَتھ کپرس چھِ وَنان الوان۔ الوان ووننہٕ پٮ۪ٹھٕ فردٕ پَچن پٮ۪ٹھ رفہٕ گوٚر کٲم کرنس تام پرٛٮ۪تھ کٲرۍ گرس چھِ شال باف وَنان۔ الوان پَچہِ پٮ۪ٹھ، الوانس بنٲوتن یا شال یا باقٕے یہِ ہسا یہِ فردٕ پَچن پٮ۪ٹھ بنٲوتن یا رفہٕ گٔرِس بنٲوتن، رفہٕ گوٚر ٲسۍتن یا یُس تہِ کانٛہہ اَتھ منٛز کٲم کرن وول چھُ، تِمن چھِ وَنان شال باف عام کُلس پٲٹھۍ۔ مردانہٕ شال چھُ میٖژٕ 3 گز، 1.5 گز آسان۔ مرد یِم شال وَلان چھِ تہٕ تَتھ سُہ چھُ آسان پَناہ 3 گز تہٕ 1.5 گز۔ اَکہِ اَندٕ زیوٗٹھ چھُ آسان 3 گز تہٕ کھوٚل چھُ آسان 1.5 گز۔ تہٕ زنانہٕ شال 2 گز تہٕ 1 گز تِمن آسان۔ دَپان زنانہٕ شال یُس چھُ آسان، سُہ ہسا چھُ آسان 2 گز اَکہِ اَندٕ، 2 گز گوٚو زیوٗٹھ تہٕ 1 گز گوٚو کھُلہٕ۔ تہٕ یِتھَے کٔنۍ چھِ کٔشیٖرِ منٛز چھُ پشمیٖنہٕ پَچہِ وَلنُک رٮ۪واج برٛونٛہہ کالہِ پٮ۪ٹھٕ اوسمُت۔ دَپان کٔشیٖرِ منٛز ہسا ٲسۍ پشمیٖنہٕ پَچہِ وَلان برٛونٛہہ پٮ۪ٹھٕ، پشمیٖنہٕ مطلب پشمیٖنہٕ یِم شال۔ زنانہٕ یۄس پشمیٖنہٕ پٔٹ وَلان چھےٚ، تَتھ ٲسۍ شال تہٕ مردن ہٕنٛزِ یِچھ وَلن پَچہِ ٲسۍ دُشالہٕ وَنان۔ یِم زنانہٕ ٲسۍ وَلان شال، تَتھ ٲسۍ وَنان شال، تہٕ یِم مرد ٲسۍ وَلان شال، تَتھ شالَس ٲسۍ وَنان دُشالہٕ۔ دُشالہٕ چھُ شالہٕ کھۄتہٕ رادٕ تہٕ ہونٛزٕ کِنۍ بوٚڑ آسان۔ دَپان دُشالہٕ یُس چھُ آسان، یہِ ہسا چھُ راد گوٚو زیچھر تہٕ ہونٛز گوٚو کھجر۔ یہِ ہسا چھُ آسان زیچھرِ کِنۍ تہِ ہیوٚرُے پَہن تہٕ کھجرِ کِنۍ تہِ علاوَے پَہن۔ کٔشیٖرِ منٛز چھےٚ دُشالٕچ جاے وۄنۍ دُسن رٔٹمٕژ۔ دَپان کٔشیٖرِ منٛز نہ سا چھُنہٕ وۄنۍ دُشالہٕ یِوان استعمال کرنہٕ کینٛہہ، وۄنۍ چھِ یِوان دُس تَمہِ بدلہٕ استعمال کرنہٕ۔ شال چھُ بِذٲتی تُرکِستٲنۍ زبٲنۍ ہُنٛد لفظ۔ شالَس چھُ بِذٲتی تُرکِستٲنۍ زبٲنۍ ہُنٛد لفظ۔ تُرکِستانَس منٛز ٲسۍ ژادرِ شال وَنان۔ تُرکِستانَس منٛز یِم ژادرِ وَلان ٲسۍ، تِمَن ژادرَن تہِ ٲسۍ وَنان شال۔ شالُک توٲریٖخ چھُ 1000 وادٕ ؤری پرٛون۔ دَپان شال یَنہٕ پٮ۪ٹھ آمُت چھُ، تَتھ حظ چھِ 1000 بوٚد ؤری تَنہٕ گٔمٕتۍ۔ 8مہِ صٔدی اَندَر اوس کٔشیٖرِ منٛز یٲگۍ تیٖرَن ہٕنٛدِس ییرَس اَکھ کپُر بَنان، یَتھ پرور وَنان ٲسۍ، یَتھ پرور وَنان ٲسۍ۔ دَپان، یہِ ہسا چھُ 8مہِ صٔدی پٮ۪ٹھ کٔشیٖرِ منٛز۔ دَپان ٲٹھمہِ صٔدی، یہِ ہسا یہِ آز گوٚو 21 صٔدی، ٲٹھمہِ صٔدی پٮ۪ٹھ ہسا چھُ یہِ دَپان یٲگۍ تیٖر ہسا ٲسۍ، یٲگۍ تیٖر گٔے مطلب یِم زَن پھیران ٲسۍ عام پٲٹھۍ آسان، یِتھ کٔنۍ تُہۍ وٕچھان چھِو، مطلب یہِ ہسا یہِ لداخَس منٛز تِم کَچہِ آسان جنٛگلَس منٛز یِوان رَچھنہٕ تہٕ أڑۍ چھِ تِمَن یہِ ہسا یہِ بَناوان، پالتوٗ تہِ بَناوان۔ تہٕ دَپان یِتھَے کٔنۍ ہسا اوس ٲٹھمہِ صٔدی منٛز ٲسۍ یٲگۍ تیٖر آسان ییٚتہِ، یِم زَن پھیران ٲسۍ اورٕ یورٕ ٲسۍ، تِہِنٛدِس تیٖرَس یُس اوس، یُس تِہُنٛد ییر اوس آسان، تہٕ تِہِنٛدِس اَتھ ییرَس ٲسۍ اَکھ کَپُر بَنان، یَتھ پرُوَر وَنان ٲسۍ۔ یٲگۍ تیٖرَن ہٕنٛدِ حوالہٕ کِنۍ چھُ سون توجہ سیٚدِ سیوٚد لداخ تہٕ اَتھ أنٛدۍ پٔکھۍ علاقَن منٛز موجوٗد پشمیٖن ژھاوجٮ۪ن کُن گژھان۔ یِم یٲگۍ تیٖر تہِ ٲسۍ تِتھَے کٔنۍ آسان، یِتھ کٔنۍ لداخَس منٛز تِم کَچہِ وغیرہ آسان چھِ، یِمَن زَن پشمیٖن نیران۔ پشمیٖن ژھاوجہِ چھےٚ گَرو نٮ۪برٕ تہِ پَلان۔ یِہٕنٛدِس ییرَس چھِ توسہٕ وَنان۔ دَپان کٔشیٖرِ یِم زَن لداخ چھِ، یِم پشمیٖن ژھاوجہِ چھِ، یِم ہسا چھِ گَرو منٛز تہِ یِوان پَلان رَچھنہٕ تہٕ گَرو نٮ۪بَر تہِ یِوان رَچھنہٕ۔ تہٕ یِہٕنٛدِس ییرَس چھِ وَنان توسہٕ۔ توسہٕ شال چھُ وۄنۍ کھالہٕ کھالٕے نظرِ گژھان، مگر وۄنۍ ہسا چھِنہٕ خاص پٲٹھۍ تِتھۍ شال، توسٕکۍ شال نظرِ گژھان کینٛہہ۔ یَتھ دورِ یا وانَس پٮ۪ٹھ شال یا اَلوان وَنان چھِ، تَتھ چھِ کارخانہٕ وَنان۔ دَپان یَتھ دورِ یا وانَس پٮ۪ٹھ یہِ شال یِوان چھِ وَننہٕ یا اَلوان یِوان چھِ وَننہٕ، تہٕ اَتھ ہسا چھِ وَنان کارخانہٕ۔ تہٕ اَمہِ کِس مٲلکَس کارخانہٕ دار، تہٕ یَتھ مطلب یُس اَمیُک مٲلِک چھُ آسان، تَس چھِ وَنان کارخانہٕ دار۔ پشمیٖنہٕ ووٗورِس چھِ سادٕ وول تہِ وَنان۔ پشمیٖنہٕ ووٗوُر یُس آسہِ، پشمیٖنہٕ وونن وول یُس آسہِ، أمِس چھِ وَنان سادٕ وول تہِ۔ شال تیار گٔژھِتھ چھُ یہِ پُرزٕ گَرَس نِش واتان۔ ییٚلہِ ہسا شال تیار گژھان چھُ، اَمہِ پَتہٕ چھُ یہِ پُرزٕ گَرَس نِش واتان۔ پُرزٕ گَر کُس گوٚو؟ یُس اَتھ کھٕژ تہٕ پھیٖر تُلان چھُ۔ یُس چھُ اَتھ کھٕژ تُلان، بیٚیہِ پھیٖر، مطلب پھیٖر ویٖر آسان، سُہ چھُ اَتھ صفٲیی کران باقٕے چیٖز۔ پُرزٕ گَرَس نِش نیٖرِتھ چھُ شال چھاپ ترٛاوَن وٲلِس حوالہٕ کرنہٕ یِوان۔ اَمہِ پَتہٕ ہسا چھُ یِوان چھاپ ترٛاوَن وٲلِس حوالہٕ کرنہٕ، یُس نقاش چھِ وَنان، أمِس چھِ وَنان نقاش۔ ییٚمہِ پَتہٕ رَفہٕ گوٗر اَتھ پنٛنہِ ہُنرِ سۭتۍ رَتھِ چھُ کھالان۔ اَمہِ پَتہٕ حظ چھُ رَفہٕ گوٗرِس نِش واتان، رَفہٕ گوٗر چھُ اَتھ پنٛنہِ کسبہٕ سۭتۍ، پنٛنہِ ہُنرِ سۭتۍ رَتھِ کھالان، مطلب شوٗب اَنان اَصٕل پٲٹھۍ۔ یِمو ساروِیو دَلو نیٖرِتھ چھُ شال تَس شخصَس نِش واتان، ییٚمۍ کارخانہٕ چلاونہٕ تہٕ خام مال حٲصِل کرنہٕ خٲطرٕ رقم لوگمُت چھُ آسان۔ اَمہِ پَتہٕ حظ چھُ لاسٹَس پٮ۪ٹھ یہِ مٲلکَس نِش واتان، ییٚمۍ رۄپَے آسان چھِ لٲجمٕژ، ییٚمۍ یہِ خام مال آسان چھُ دیُتمُت، أمِس نِش چھِ واتان۔ تَس چھِ واہ فروش وَنان، أمِس چھِ وَنان واہ فروش، اَصلی چھُ یِہوٚے شال کٕنَن وول آسان۔ واہ فروش تہٕ مُقیٖم چھِ مشوَرٕ کٔرِتھ شالُک مۄل کھرٕ کران۔ واہ فروش گوٚو کٕنَن وول تہٕ بیٚیہِ مُقیٖم گوٚو یُس ییٚمہِ سُنٛد یہِ کارخانہٕ آسہِ، یُس یہِ کار چلاوَن وول آسہِ۔ تہٕ یِم حظ چھِ پانہٕ ؤنۍ مشوَرٕ کٔرِتھ تہٕ اَمیُک مۄل کھرٕ کران، اَمیُک مۄل گوٚو اَمیُک قۭمَتھ مُقرر کران۔ تہٕ یہِ ہسا یہِ، اَمہِ پَتہٕ کیٛاہ چھِ کران کٲم؟ باپٲرِس کٕنان۔ اَمہِ پَتہٕ چھِ کٕنان یِمہٕ باپٲرِس۔ باپٲرۍ چھُ پَتہٕ بٕتھِ اَسامٮ۪ن کٕنان، اَسامہِ چھِ یا دُکاندارَن کٕنان، دُکاندار چھُ پَتہٕ لُکَن، کسٹمرَن کٕنان۔ تہٕ یِتھ کٔنۍ چھُ یہِ اَمہِ شالٕچ دٔلیٖل۔ تہٕ پوٚر اَسہِ یہِ اَکھ اقتباس، اَمیُک ووٚن تۄہہِ مےٚ معنی تہِ۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ اقتباس، پَرو اِنشاء اللہ صُبحَس۔ وٕنہِ چھِ اَمِکۍ اَکھ زٕ اقتباس، تہٕ لہذا بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔